نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد على فإن خير الحديث كتاب الله وخير الهدى هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما وقال النبي صلى الله عليه وسلم تنكه المرأة لأربع لمالها ولجمالها ولحسبها ولدينها فاظفر بذات الدين تربت يداك وقال عليه الصلاة والسلام الدنيا كلها متاع وخير المتاع الدنيا المرأة الصالحة أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وصلاتنا ودعاءنا وتلاوة القرآن اللهم أخرجنا من الظلمات إلى النور رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين پانس بنم سعادة نت چھا بکار نبی اسن
نسبا سعادة نتشا بكار نبيس كن پر جان دل گس سب دن سار نبیس کن پر جان دل گس سب دن نسار نبیس صدیق عمر تو عثمان حیدر عظیم انسان صدیق عمر تو عثمان حیدر عظیم انسان گت یم کران چھ چوشوئی پروان بس نبیس گت یم کران چھ چوشوئی پروان بس نبیس انصار کیا مہاجر پرت کس ٹوٹ سوئی چھوئی انصار کیا مہاجر پرت کس ٹوٹ سوئی چھوئی پرت کا فدا چھو تم سی پرت کا چھو یار نبیس پرت کا فدا چھو تم سی پرت کا چھو یار نبیس وچ اخ مثال احد چی حب رسول کیا گو وچ اخ مثال احد چی حب رسول کیا گو کت کن صحابیو گنڈ اند اند حسار نبیس کت کن صحابیو گنڈ اند اند حسار نبیس خواہ اگر چھو دنیا امنک ہوا چلن گس خواہ اگر چھو دنیا امنک ہوا چلن گس پرت کزی انزرن کو چھک دن اختیار نبیس پرت کزی انزرن کو چھک دن اختیار نبیس لازم کرم خدائن تس پیٹ درود سوزن لازم کرم خدائن
تس پٹھ درود سوزن روزن ونن خدائن طاعت گزار نبیس روزن ونن خدائن طاعت گزار نبیس کن پور جان دل گس سب دن نسار نبیس پانس بنم سعادت نت چھا بکار نبیس صلی اللہ علیہ وسلم اللہ بزرگ برتر سندن بے شمار حمد و ثنا تو حمد و تعریف سوت درود و رحمت درود عظمت درود برکات سارنی انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم بالخصوص امت کے سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وسلم ماہ رمضان المبارک کے عظیم رت کے سعادت سے مشرف تو مستفید سبدن بعد مسلمان بے اک پھر اللہ تعالی سند یسن ست اکس دینی مجلس مز مجلس نکہ کے وسادت اللہ تعالی سندس گرس مز حاضر ربس منگو ماہ رمضان تی کرن قبول یہ کینسا منگ تتھ اندر تت کرن قبول یہ کینسا صدقہ کر خیرات کر قیام کر زکات دیت یہ سوری کرن پنی بارگاہ اندر قبول ہم اس ونکنس لمحات و لحظات چھ گزارن تسندس گرس مز یم تہ بنائی انسان خطر باعث نجات آمین مسلمان شاء اللہ تعالیٰ ہن شرف دیتمت مسلمان چھ نووزمت اللہ تعالیٰ ہن دین اسلام کے نور سے یہ سن عدمت دولت سربائی اور یہ ساری خود بڑ خیر رب سن دولت پلو مکان باغات جاؤ حشمت دینار درہم اثرسی تیل شوب یل اس اللہ تعالی ہن اسلام کے نور ست منور کرمت رب چھ فرماون فمن یرد اللہ ان یہدیہ بس یمس اللہ تعالی تہ من یچن ہدایت ست مالا مال کر تمس کیا چھ رب کرن تیل عطا یشرح صدرہ تم سن دل چھ کھولن پروردگار کمی خاطر لل اسلام اسلام خاطر چھ تم سن دل کھولن پروردگار حدیث اس اندر تہ فرمو بخاری کتاب العلم کے حوالہ محمد الرسول اللہ صلی اللہ علیہ وسلم من یرد اللہ به خیرا میں نے امتیو یمس ست اللہ تعالی چھ خیر یسن کرین جماعت اس پن خیر ست مالا مال یمن دشونی گبرن یمس میں بچی تے یمس میں گبرس تے کرین خیر ست مالا مال بلکہ کرنے دشمنی خاندان تحسان مسان خیر و بلائی ست مالا مال سرسی امت از دین شر نش نجات یت گامست دین آفات و بلیات و نش نجات تہت کرنے رب نارس گلزار است کرنے رب نارس گلزار تہت کرنے امن سکون عطا است کرن اللہ تعالی امن سکون عطا تہت ہوئنے اللہ تعالی دین داری ہند بہار است ہوئن دین داری ہند بہار تہت کرنے ہمو تو غمو نش آزاد است کرن اللہ تعالی ہمو تو غمو نش آزاد آمین یمس ست اللہ تعالی چھ خیر یچن یفقہ فی الدین تمش اللہ تعالی دینک سوج بوج کرن آتا
دینک فہم و فراست کرن آتا، دینچ فقاحت کرن آتا، یہ بڑ دولت. ات گھ بار بار اعاد کر، یعنی تجدید دین، تجدید عہد گھس کر بار بار. توے ہچن اگر اللہ تعالیٰ ہن زندہ تھی دیگر نماز پت کس نماز پڑھن شام نماز اصلی گھو بچن کریں ہت پوٹ یاد فجر ظہر عصر مغرب تو عشا کوشر پوٹ الگ الگ ناوت تھمت پنہ پنہ زبان مز ہکو ایکسپلین کرت صبح نماز پیشنچ نماز دگرچ نماز شامچ نماز خفتن نماز یہ گئی کوشر ٹرمینالوجی مگر یس شرعی ٹرمینالوجی ست گھو پن بچن فکر تار کی یہ سن وراثت گھو امہ وراثت تہ پن بچہ کریں مستفید یہ مالس ماجہ صبح صدقہ جاری اخ چیز گھس تون یاد کرائے در چھ بکار یون کی بکار چھ یون کرائے در اخر کار نیرن آس پن سرمایہ گو پن سرمایہ سون سرمایہ سون بچہ اگر اس پن سرمایہ کورمت اسلام سک منور یہ لگ اس پگہ مرن پت بکار یل سون بچہ اسلامک ٹرمینالوجی آوئنگ ون زان وول امس آتا قرآن کیا گو ساری ون قرآن گھو پرستو تھی پن بچن لغوی طور کیا گو ما معنی القرآن ونو سا قرآن کیا گو ہیکیا ون شیخس نفر کیا کچن نفر آتا ونو سا لغوی طور کیا گو قرآن لڑائی ہکو اس سویت پانو ویل سہ سہل گھس اکس اخ ہکو حکم کفر تہ دے دن گھس نا یور ما دون کا حکم کفر گھس نا دن کی اس سری مسلمان پانو چھنا اکس اخ متعلق کرو اس سوی زون مگر سو سہل اکس اخ متعلق اگر اس غیبت کرو واگوئی کرو اکس اخ متعلق اگر اس بدزنی پھیلاؤ یہ سہل مگر اگر اس پن بو سٹینڈ کرون ود اون یہ کار دار والا معاملہ اصلی گھس پن بو کر پن کٹھن پہ کھڑا یہ دین اس گھس پتہ آن اس کیا پن وراثت اگ گئی دینار تو درہم وراثت یہ پوشن کی تل کل ایام ندا ولہ بین الناس یم دوش پھیرن من چھ مین من چھ چون من چھ یم سد من ہگی اسیت امیر من ہگی اسیت امیر من ہگی اسیت امیر مگر یہ دولت چن روزن واجن کی روزن واجن چھا مگر اکھ چیز چھ یت تہ روزن وول اللہ تعالی سند یس نو سد قبر من تہ بقار ین وول محشرس من تہ بقار ین وول سو گو دین اگر دین پتہ ون پڑھو اس نماز مغرب انشاء اللہ امہ پتہ کرو اس ذکر کرن گئی ذکر اکھ غلط فہمی چھ یتھ جماعتس متعلق یہ تہ یم چھن ذکر کرن تہ آسہ ووٚنمُت یم چھن ذکر کرن اکھ غلط فہمی چھ یہ تہ یم نسا چھ نمازو پتہ شاید سبحان اللہ پڑھن الحمد للہ پڑھن اللہ اکبر پڑھن آیت الکرسی پڑھن یہ چھ اکھ غلط فہمی پھہلاؤن مگر مسلمان گھن اچ مش تو کنس ہز کت قبول کر ذکر ہیکن کہین تہ انکار کرت عبداللہ ابن عباس چھ فرماون سری پڑھو رضی اللہ عنہما فون مت کرتو استعمال یہ چھ دوران خطبہ ٹھیک روزن کی یمس کرون آ سہ نیر تل نبر عبداللہ ابن عباس چھ فرماون رضی اللہ عنہما یم عبادات چھ تمن من چھ سرحد عبادات یم چھ تمن من کیا چھ مطلب نماز چھ نماز کت چھ دوہس راتس مز پانچ اگر ون کان آس شیم تہ پڑھن سہ گو تہجد اگر کان ستم تہ پڑھ سہ گئی چاشت یا اشراق صبح یس اس نماز چھ پڑھن تتھ چھ ون چاشت یا اشراق اگر اس آفتابس گرہن لگنے وز نماز پڑھو تتھ چھ ون نماز کسوف
اگر زونی گرہن لگنے وز پڑھو تس ون نماز خصوف ام چھ نماز اگر رود پی خوشک سالی گھس تم دہ اک نماز پڑھ تک ون صلاۃ الاستسقاء صلاۃ الاستسقاء ام چھ نماز ون پڑھو شام نماز انشاء اللہ پتہ کرو ذکر ذکر گھس کر البتہ سون اکوئے دعوا تو اکوئے سن گزارش آن سہس نن سہ ون قرآن سہ ون حدیث سہ ون بدرگانہ دین بزرگانہ دینوں من اخ ناؤ شیخ نور الدین سری پڑھو رحمت اللہ دہ قسم کلام تم ذکر متعلق ووت اخ کلام ووت دن ذکر حق کر تو ذکر حق کر تو زو دالس دیو اراد یہ کم ووت شیخ نور الدین سری پڑھو رحمت اللہ سہ کیا گو ذکر حق کر تو زو دالس تھی کرزیو پانے ات پہ غور تھی دیو زیو تالس پتہ وچو زور پور حضرت شیخ ون چون ذکر گھس نا بیس خلل کر یوتا چو خوش تو تیوتا مگر کت پوت ذکر حق کر تو زیو دالس دیو اراد زالس من اک ون یہ کلام بیم دم کلام دن دل چھ گاڑ تئی حکمو تھاون ذکر ہن پون دس لسیو توئی ونی ونی بڑ ذکر کیا شیخ نور الدین رحمت اللہ دل چھ گاڑ تئی حکمو تھاون ذکر ہن پون دس لسیو توئی نماز چھ زمینس پھل زن وون ادبچ نند کرست خسیو توئی بڑ ذکر چھ پانچ وقت نماز کر زے ادا در دربار حضرت اللہ مگر کت پٹ کر ادبچ نند کرست خسیو توئی دانس آسن بعد ہام دانس آسن بازے گنٹ مٹ تھی تہ ون ات نند پیون کرنے یم ہام نبر کڑنے خطر یہ گنٹ مٹ نبر کڑنے دانے اگر پیور تھاون تیل نند کرنے کیا کرنے اگر چت مت تن نماز رب سن بارگاہ من قبول کر تیل نماز پڑھن تتھے پی پہ نماز ہز رہبری تو رہنمائی کر جناب محمد رسول اللہ صلی اللہ علیہ وسلم کیا صلو کما رأیتمونی اصلی نماز سب پڑھ جو تتھے پہ نماز وشو پڑھن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ذکر ہسا کرزو ذکر کرزو ات ذکر مز ہر رزو ہز بیہن دپزو آز اس اہل حدیث طالب علم آمت تم دب آیت الکرسی تہ پڑھو سبحان اللہ تہ پڑھو الحمد للہ تہ پڑھو لا الہ الا اللہ تہ پڑھو اللہ اکبر تہ پڑھو لا حول ولا قوت الا باللہ یہ تہ پڑھو حسبنا اللہ نعم الوکیل یہ تہ پڑھو لا الہ الا انت سبحانک انی کنت من یہ تہ پڑھو مگر ترے لٹ پڑھ زو فجر پڑھ بی مغرب پڑھ ترے لٹ کیا پڑھو رضیت باللہ ربن وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا فجر پڑھ تو مغرب پڑھ ازو یم ترے ترے لٹ یم کلمات پڑھن رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا انعام کیا دیا سرب تیل کھول سنن ابن ماجہ سنن ابن اس یہ پڑ پت اپنا تمس کیا دیا رب کان حقا علی اللہ عز و جل ان یعطیکہ تس بندس متعلق بشارت بشارت بودنا ون بشیر پیغمبر محمد الرسول اللہ صلى الله عليه وسلم كان حقا على الله عز وجل ان يؤتكه
یتس بندس دی نجات از ناری جہنم پروردگار ربیت جماعتس نجات سانن والدین نجات ونن والن تو بودن والن نجات آمین یا رب العالمین مگر تھوڑا کر جو ماننے جاننے کی کوشش سوری حقوں ون کس ون تھوڑا کر جو کوشش مانی کیا گو رضیت باللہ ربا بشس روز میون رب چھو حضرت اللہ کرو وہ رب شرا چھاڑنے کی کوشش پانے پڑو لڑائی تو جگڑا بنور رب گو پرورش کرن وول رب گو رزق دن وول رب گو پتھر پیمتس تھوت تلن وول رب گو بیمار سید شفا سوزن وول رب گو لاچارس لاچاری کاسن وول رب گو قرض دارس قرضس نخوت کرن وول رب گو بے اولادن اولاد سوزن وول بشس رز با اگر لاچار میں لاچاری کر دور ذات پاک حضرت اللہ با اگر بے اولاد میک سوز اولاد ذات پاک حضرت اللہ با اگر قرض دار میںس قرضس کر نخوت ذات پاک حضرت اللہ با اگر پتھر پیمت مے تل تھود ذات ذل جلال حضرت اللہ گرب بشس رئیس پرت کن قدمس پہ چھ میں پالن ہار پرورش کرن وول یاری کرن وول صرف تو صرف ذات پاک حضرت اللہ امی شیخ نور الدین سری پڑھو رحمت اللہ سوئی ہو سوئی تو سوئی ہو آسی سوئی سوئی ہی کرزی ہے زو کوشر پوچھ والا سوئی ہو سوئی تو سوئی ہو آسی سوئی سوئی کرزی ہے زو سوئی حسری اندیش کاسی وحزو پایس پتو اگر امسود کلام لاگو وانون تی لگ باری وقت بے جائے انہوں نے امتائی ست زمین اسمان خنگئی بتس منگئی میں سوئی دیئے ادیل سروشم ہنگت منگئی اد قصب منگئیت اد قسم دیئے ہل بو تم سن دربار تراو یل بو باقی انش پن دامن فلاو فرماون شیخ یل سن تم سن دربار چلک کانچین دامن برن وول کانچین یاری کرن وول کانچین رزق دن وول کانچین دنیا سندر دستگیری کرن وول وشس رز میون رب چھو حضرت اللہ بیشس برج و بالاسلام دینا میون دین چھ اسلام بہ پک صرف اسلام اس پت پت بے کن طریقس میان خاطر اکوئی طریق اپلیکیبل تو اپریشیبل سو گو ان الدین عند اللہ الاسلام ومن يبتغي غير الاسلام دينا فلن يقبل منه وهو في الاخره من الخاسرين اس اسلام بغور بے کان طریق اپنائے اللہ تعالی فرمان بکر متمس نے سو قبول وهو في الاخره من الخاسرين یت انسان چھ اخرت اس مز کمن مز خسارہ تلن والن مز نقصان تلن والن مز میں چھ اسلام کامل میں چھ اسلام مکمل میں چھ بے کن طریقے ضرورت کس چیز گئی یہ چیز و بی محمد صلی اللہ علیہ وسلم نبی بشو سرائز میون پیغمبر میون وطحاوک چھ محمد رسول اللہ صلی اللہ علیہ وسلم میں چھ کامل رہبر میں چھ بے کن سے رہبری ہیں ضرورت بے کن سے ضرورت ضرورت چھا میون مرشد کامل میون رہبر کامل میون استاد میون وطحاوک میون رہبر محمد رسول اللہ صلی اللہ علیہ وسلم ہوتے ہوئے مصطفیٰ کی گفتار مد کسی کا قول و کردار یہ چھ خود بیٹے کا اوے بنو میں یہ تمہید یہ چھ خود بیٹے کا
رب چھ خطبہ نکاس مز اس کوڑ مالن تو گبر مالن یہ ون دپن تو چھ سری بائی ایمان تو چھ سری مسلمان چھو نا سری چھو نا مسلمان ون کیا کریو کو یا ایھا الذین آمنوا اتقوا اللہ حق تقاته تو سری چھ صبحن تے شامن پڑھن وے رضیت باللہ ربن و بالاسلام دینا و بمحمد صلی اللہ علیہ وسلم نبیا ون خاندر آس ون تہے ایمان والن مے ایمان والس رب دپن دپن ون کھوز می ون کر تی یہ بہ ون یہ اسلام ون پک اسلام پت پت ون پک پت پت محمد الرسول اللہ صلی اللہ علیہ وسلم یہ گو تقوا تقوا گو گڑ تروین ماز نیون پن پان کر اللہ تعالیٰ بچین اللہ تعالیٰ بچین اللہ تعالیٰ بچین مستان پیش وضو کر زا نماز پڑھن گونس پت پت روزن اللہ تعالیٰ بچین اللہ تعالیٰ بچین اللہ تعالیٰ بچین اللہ تعالیٰ بچین پن پان کر مجذوب حالتس من پیش یہ گو تقوا تقوا گو تمو تمام چیزوں نش پن پان رٹ پت یم نافرمانی ہن کامہ یم معصیت چہ کامہ یم رب سند بغاوت چہ کامہ تمو پنو کامو نش پن پان بچاون اور اللہ تعالی سنز فرما برداری مز پن ذات کرن پیش یہ گو تقوا پت لگ تن یہ ساسک سوٹ پت لگ تن ساسک بوٹ اچھن پت منع کی بلکہ امس پہ یہ تقوا ہچن ثسا کر پن پان صفائی مز پیش ثسا کر پن پان تہارتس مز پیش مگر رب دپن تھی کھوچ زو غلط کر زو نہ کور مالی تو نہ گوبر مالی تی کر زو نی اسلام خلاف آس یہ تھی آج کران چھو ساری امہ سات چھو تھی ساری کن ہنفی اہل دیس کیا اسو تھی پنس پانس ون یل تھی خاندر چھو خاندر وز چھو تھی مشرب گھن اسلام مشرب چھنا گھن خاندر وز کیا چھو تھی کر رسومات بدعت خرافات رواجات دون جائے آج و نو ٹرنڈا اللہ تعالیٰ بچین اللہ تعالیٰ بچین اللہ تعالیٰ بچین ون کیک ژٹن ون نبرم مز لاگن خاطر ون اللہ تعالیٰ بچین اللہ تعالیٰ بچین اللہ تعالیٰ بچین ویسٹرن میوزک واین ون کشرس گونس مزے ون یورپن کلچر اپنا ویسٹرن کلچر اپنا مگر رب دپن تھی چھو مسلمان تھی کھوچ زو تھی کر زو غلط ون زن کور تھی غلط تیل رب فرمان ولا تموتن الا وانتم مسلمون رب دپن ممار یہ اسلوب قرآن پاک ات ون نفی پہ ون اثبات رب ولا تموتن بے ممار الا مگر مر و بے انتم ز گسک آسن مسلمون کیا گسک آسن حتی مرنس تام گوس یہ دین پوشن گوسک مرنے وز آسن فرما بردار رب فرما بردار محمد رسول اللہ اگر غلط آست کورمت مرن پت اللہ تعالیٰ ہس نش سزا یل اللہ تعالیٰ نافرمانس رٹ بچیت ہیکسا کان بچیت ہیکسا پیر سب بچایا درویش سب بچایا مولوی سب بچایا پتر بچایا ماسو بچایا یار بچایا دوست بچایا رب دپن خیال تھزی اتنا غلط کرے اگر غلط کورت سزا چھی پانس اور یل براٹن کا رب دپن یل براٹن کا چھڑانے والا کوئی نہیں ہوگا بچانے والا پناہ دینے والا کوئی نہیں ہوگا کسی کو بات کرنے کی ضرورت نہیں ہوگی لا يتكلمون الا من اذن له الرحمن وقال صوابا رب فرمان میں نے دربار اسن کمسے کت کرنے کی طاقت یہ قران لڑائی مت ہو پر لڑائی چوا لا يتكلمون الا من اذن له الرحمن پارے ام گڈنے کوئی سورۃ یتوان سورۃ النبا گچوان سورۃ النبا نبا شوان عربی پٹ خبر امی من شدرم نبی خبر دینے والا نبی اس کے شوان خبر دینے والا نبا شوان خبر اما یتسعل عن النبع
انی نبا العظیم انن کو متعلق نبا گئی خبر عظیم گئی بڑ خبر وی قیامت کی خبر اشعبان قرآن ات سورس من کہیں ہیکن کلام کر بچاون چن کتھی ولا یوخذ منها عدل ولا هم ينصر یمس اللہ تعالی رائٹ تمس ہیکن کہیں تی نہ مدد کرت نہ ہیکن عدل بدل اللہ تعالی تمس رٹت سارنی اللہ تعالیٰ پاون یاد خود بن نکاحس مس غلط کر سو نہ کی غلط کرن والے شو پانسی وبال دنیا کیا ون تو کیا نہ اے مسجد مز کیاز پڑھو نکاح خبر یتما آج گڈمک نکاح مسجد مز اللہ تعالیٰ بہتر زارن ام برو تہ آسن پڑھ مک مے چھن پتہ بہ چھس ونان مثال مائکی پیٹھ ما آج گڈمک نکاح ایکسپلینیشن ما کڈن اما یہ کیا دلیل ضروری شا مائکی پیٹھ نکاح پڑھ رسول اللہ صلی اللہ علیہ وسلم فرمان عالم النکاح نکاح گس کرن تشہیر نکاح گس نہ چوری کرو نکاح گس کرن اعلانیہ ات حدیث بیاکھ حصہ وفعلوہ فی المساجد نکاح گس کرن کتہ مسجدن مز مگر ات حدیث مبارک کے حصہ محدثین کورمت کلام کلام دپت گو یعنی یہن چھن صحیح کی گڈنک حص صحیح نکاح گس کرن تشہیر اعلانیہ گس نکاح کرن مگر دویم حص زن کمپلسری چھن کی ضروری چھن کی اس کرو مسجد مز نکاح گرس مز تہ ہکو نکاح کرت ٹینٹس مز تہ ہکو نکاح کرت کمرس مز تہ ہکو نکاح کرت میرج ہالس مز تہ ہکو نکاح کرت اس ہکو ہالس مز تہ نکاح کرت مگر اعلانیہ گس کرن ات نکاحس مز کیا چھ رب تہ نش تہ مے نش یسن تکوا دپن رب بچ زو کوڑ مل تہ تو گوبر مل تہ غلط کر زو نہ کی اسلامی طور کر زو نکاح یل تو اسلامی طور نکاح کرو تیل بنی تقریب سادہ تہ آسان تیل بنی تقریب سادہ تہ تیل گس نہ خرچہ ات من زیادہ کی تیل کیا خرچہ چھ تیل چھ زوی چیز خرچہ یا چھ مہر یا چھ وٹھل یا چھ مہر وٹھل ولیما یتے ونن چھ مہر تہ چھ دین حسب استطاعت ولیما تہ چھ کرن حسب استطاعت اور اسلام چھ پسند کرن پرت کن چیز اس من میان رہی والذین اذا انفقوا لم يسرفوا ولم يقتروا وكان بين ذلك قواما سورہ فرقان اس من یہ مین بند شاہ آسن تم کیا شکار ہے والذین اذا انفقوا یہ مین بند شاہ آسن تم یہ خرچاون چھ لم يسرفوا تم چھن اسراف کرن ولم يقتروا نہ چھ بخل کرن وكان بين ذلك قواما تم چھ بخلس تہ اسرافس درمیان وات کرن اختیار نہ چھ تم بخیلی کرن نہ چھ اسراف کرن تم چھ اعتدالچ وات کرن اختیار تم چھ فضول خرچی کرن ناٹ فل ہیک زکھت ترے چور سن تہ کرن پت کیا اسا چور سن تام ہیکو کرت اتنے ولی مولوی صاحبن دیت فتوا بچھس نہ فتوا دیوا اس طالب علم بچھس مشور ونن امتس اکھ سن زٕ سن ترٛےٚ سن ژور سن تہِ کرہو مولوی صٲب مےٚ چھِ طاقت بہٕ ہیٚکا دہ سن کٔرِتھ اسلامس منٛز چھُ اصوٗل یہِ اوس حدیث پتہٕ بنیو یہِ فقہن نزدیٖک اکھ اصوٗل یہِ تھٲیزیو تُہۍ گوٚبر یاد چوٗنٛکہِ میٖڈیا چھُ یہِ چھُ واتان واریاہن جاین کتھ اوے چھُس بہٕ یِم کتھٕ ونان تتہِ چھُ لا زرارا ولا زرار لا زرارا نہ چھ اسلام تکلیف رٹن نہ چھ اسلام تکلیف چون تہ مین عمل گژھہ نہٕ بیٚیہِ سٕنٛدِ خٲطرٕ تکلیف دہ بنٕنۍ اگر ژےٚ ہُرروُتھ اکھ سُنٛد بیٚیہِ ہُررو بیاکھ سُنٛد بیٚیہِ ہُررو بیاکھ سُنٛد بنیو رسم تہٕ رٮ۪واج یِتھٕے پٲٹھۍ بنے ییٚتہِ رسم تہٕ گۄڈٕ ٲسۍ ترٛاوان ٲسۍ حلمس منٛز مِٹھایہِ پھوٚل یا شیٖریٖن یا ٲس گۄژٕ تہِ انان برونٛٹھ سادگی منٛز ٲس اژان موجا انٛدر تٔمِس اوس پردٕ آسان سۄ ٲس نہٕ آسان نیٖم برٛہنا کینٛہہ نیٖم برٛہنا کوٚر مےٚ لفظ استعمال آز ییٚلہِ یِمن پژھن چھِ اژان گۄڈنٮ۪تھ چھِ کورِ اژان یِمن مِٹھٲے ترٛاونہٕ خٲطرٕ تِمن نہ چھُ فِراق آسان برابر لٲگِتھ نہ چھُ کَلس آسان پردٕ برابر نال چھُ آسان سیٖنس تام ووتمُت تِمن چھُ آسان ہاف کَٹ تِمن چھُ آسان یوٚتُے تام نٔرۍ یکدم چھِ اَتہِ مولوی تہِ آسان ریشل مولوی آسان بُزرگ آسان تِمن چھِ یِمے کورِ ترٛاوان مِٹھٲے ترٛاوان کیٛاہ تھام ترٛاوان اور یہِ چھُ بنیومُت بیٛاکھ اکھ مغربی تہذیٖب اکھ آز چھِ بیٚہوان أمِس لٔڑکس تہٕ
سالرین دون طرف گروہ آسن آخ آسن دشنی طرف بیاس آسن کھوڑی طرف منزہ چھ پکڑاون یمن لڑکن پتہ چھ یمن گلبوری کرن پوش تراون پتہ چھ آسن ریکارڈ ونان یور تہ یور تہ مٲلۍ چھ آسن تماش وچھن تمن ونوا مٲلۍ کن دیوس تمن کیا ونو دیوس ترین پیٹھ چھ جنت حرام یمن نہ اللہ تعالی جنتس داخل کر تمن من چھ اکھ دیوس اس پنن گرکن ہنز برائی وچھ پتہ یس نہ غارت برائی وچھ مگر غارت یس نہ من لا غیرت له لا ایمان له یمس نہ غارت تمس چھ ایمان سیون من را منکم منکرا فلیغیره بیدی یل غلط اس وچھن ات سید از رکاو مگر بد قسمتی اتش اتحاد ات من یہ سالر ہنفی تہل دس تی جمعت تی دیوبند تی تبلیغ تی چوروی ترام مز یکجہ اکھ رست بون کن والن اکھ رست ہنفی اہل دس بون کن والن اللہ تعالیٰ بہتر اختلاف کتس کھر رلونس مز کھر گھس نا رلون کی پان و اختلاف کتس نماز پڑھنس پہ اللہ اختلاف کتس تقدیر پڑھنس پہ یم پڑی سنگل تقدیر اتھ اکیرا کیا ون بیس ون دہرا دشوئی تقدیر سبت مگر اگر وضاحت کرنس موقع اسے ون بانگی طریقہ بانگی کس طریقہ اگے ترجی والی آزان بیا گئی غیر ترجی والی آزان ترجی والی آزان چھو پتہ کیا گئی کنن مز تھو شہادت انگج یور دچھن تو یور کھول کر کنس تھف اللہ اکبر اللہ اکبر اللہ اکبر اللہ ام پت پر لوچ اشہد ان لا الہ الا اللہ اشہد ان لا الہ الا اللہ اشہد ان محمد رسول اللہ اشہد ان محمد رسول اللہ ام پترو بے کنن مزات پت پر بڑے اشہد ان لا الہ الا اللہ دائنٹ بے پڑ دائنٹ اشہد ان محمد الرسول اللہ من کس لیٹ آو اشہد ان لا الہ الا اللہ چوار لیٹ اشہد ان محمد الرسول اللہ اچھو ونن ترجی والی آزان کیا شخص ونن یہ پتہ ایک پچھو وجود اس میں آمد گوبر میں تھے جو یاد گوڑنک بوئنگ چھ اسلام سندر سبو حضرت بلال رضی اللہ تعالی ہنین لڑنے درائی مسلمان ہنین لڑنے رسول اللہ صلی اللہ علیہ وسلم چھ سوچ رسول اللہ صلی اللہ علیہ وسلم چھ سوچ پیغمبر اکرم صلی اللہ علیہ وسلم فرمو بلال از دسا آزار اگر سفرس مزا آسن چور پانچ نفر بانگی ہند وقت ووت ایک دم گز بانگ دے یم کل چھ روزن گواہ یم جانور چھ روزن گواہ فرمو دسا بانگ مدانس مس بلال چھ پڑن بانگ اتیش نوجوان جوڑا یہ بلال رضی اللہ تعالیٰ عنہ اللہ بچین اللہ بچین اللہ بچین تیز ہو کر بلال چھ پڑن اللہ اکبر اللہ اکبر ہم چھ دور روزت تم چھن ون مسلمان تم تہ پڑن اللہ اکبر اللہ اکبر بلال پڑن اشہد ان لا الہ الا اللہ ہم تہ پڑن اشہد ان لا الہ الا اللہ یہ منظر چھ وچھن محمد رسول اللہ صلی اللہ علیہ وسلم فرموک یہ منو گرفتار کرت کیا ونو یہ منو گرفتار کرت یہ مو مز اس ایکس بلند آواز بانگ سوئی بناونی میں سرت آواز اس کوچن بانگی تگن اس کوشن پڑے پڑن چھ تگن اس ونی پڑن اشہد اشہد اس ونی پڑن حیا علی الصلاۃ اشن پتہ ہوئی بانگ کیا گئی اصلی گز بانگ تہ ہیچھناون گۄڈنیتھ بانگ ات پت گۄڈنیتھ چھ کرت یوان ہیچھناون امام صاحب یہ بانگ چھ اسلامک شعار
اور یہ گژھِ رٕت پٲٹھۍ ادا یُن کرنہٕ. زر گژھِ نہٕ والٕنۍ دیٖنس نکھٕ, زر گژھِ نہٕ والٕنۍ دیٖنس نکھٕ. ہیٚچھناوُن گژھِ بٲنۍ. ہتک کیاہ چھُ اگر نہٕ مےٚ پتہ چھِ کِتھ پٲٹھۍ چھُ پرُن, یہِ گژھِ ہیٚچھناوُن. اصل طریٖقہٕ چھُ اللہ اکبر اللہ اکبر, یہِ گژھِ یُن دۄیہِ لٹہِ اِکوٹ پکوٕ زٕ اکے لٹہِ. اللہ اکبر اللہ اکبر, دیُت وقت. اللہ اکبر اللہ اکبر, دیُت وقت. اشہد ان لا الہ الا اللہ, زیادٕ گژھِ نہٕ زیٹھراوُن, اتھ چھِ تیٚلہِ معنی گژھان تبدیٖل. اشہد ان لا الہ الا اللہ, أنِو سا یِم گرفتار کٔرِتھ, أنِکھ. فرمووس وَن سا کیاہ اوسُکھ کران, ییٚمِس نہ بُلند ٲس آواز. فرمووس تراو سا کَنن منٛز یِم اوٚنٛگجہِ, پَر سا. أمۍ پوٚر اللہ اکبر اللہ اکبر اللہ اکبر اللہ اکبر. أمۍ پَتہٕ پوٚرُم اشہد ان لا الہ الا اللہ دۄیہِ لٹہِ, اشہد ان محمد رسول اللہ. فرمووس دوہرا بیٚیہِ, اشہد ان لا الہ الا اللہ دۄیہِ لٹہِ, اشہد ان محمد رسول اللہ. ان الاخر برابر لا الہ الا اللہ استام. امہِ پتہٕ تھووُس کلس پٮ۪ٹھ دستہِ شفقت محمد رسول اللہ صلی اللہ علیہ وسلم. فرماوان دستہِ شفقت تراونٕچ چھِ ٲس میٲنِس کلس پٮ۪ٹھ تٲر, سٲرسٕے جسمس گوٚو سرٛیٚہ میانیو مسلمانو دٲخل, سورُے جسم گوٚو میون تر. اور امہِ پتہٕ کوٚر مےٚ اعلان عملن, اشہد ان لا الہ الا اللہ واشہد ان محمدا عبدہ ورسولہ. امہِ پتہٕ فرمو مدیٖنس اندر چھُ بٲنۍ بلال رضی اللہ تعالیٰ عنہ, ژےٚ چھُے مکس منٛز بٲنۍ کران مقرر محمد رسول اللہ صلی اللہ علیہ. ہُنین گوٚو فتح مکہ پتہٕ, ہُنین کر گوٚو فتح مکہ پتہٕ. فرمووُس ژٕ گوٚوُکھ وۄنۍ مکہ المکرمہ اندر بٲنۍ, یوٚتام زِندٕ روٗد أمۍ پٔر یِتھٕے پٲٹھۍ بانٛگ, اتھ چھِ ونان ترجی والی آدان. کیاہ چھِس ونان؟ ترجی والی آدان. بیٛاکھ گوٚو ژورِ لٹہِ اللہ اکبر, اشہد ان لا الہ الا اللہ دۄیہِ لٹہِ, اشہد ان محمد رسول اللہ دۄیہِ لٹہِ, اتھ چھِ ونان غیر ترجی والی آزان. کیاہ چھِس ونان؟ مگر گوٚبٕر میٲنۍ تھاوَن یاد, ییٚمہِ ساتہٕ ترجی والی آدان آسہِ تمہِ ساتہٕ چھِ تقبیٖر دۄہرا. تمہِ ساتہٕ کیاہ چھُ تقبیٖر؟ ییٚمہِ ساتہٕ غیر ترجی والی آدان آسہِ تمہِ ساتہٕ چھُ اکیرا تقبیٖر. اصلی یِم سٲنۍ حنفی برادر چھِ بانٛگ پران, اتھ چھُ اکیرا تقبیٖر. یِم اہل حدیث بانٛگ چھِ پران, اتھ کیاہ چھُ؟ دۄہرا تقبیٖر. کیاہ چھُس؟ دۄہرا تقبیٖر. وۄنۍ چھُ زانُن تہٕ نہ زانُن, نٔتیٖجہِ چھِ نیران نہ زانُن ونان غضبِ خۄدا. انگریٖزی پٲٹھۍ وَنان اِگنورَنس اِز دِ مَدر آف اِوٕل, اِگنورَنس اِز دِ مَدر آف تمام بُرٲین ہٕنٛز موج چھِ جہالت. تمام بُرٲین ہٕنٛز موج کیاہ چھِ؟ جہالت. مگر گوٚبٕر میٲنۍ, عزیٖز میٲنۍ تہٕ شفیٖق میٲنۍ تھاوٮ۪ن یاد, کھوژُن چھُ رۄبَس, ہیٚچھنٕچ چھِ کوٗشِش کَرٕنۍ اور دیٖن چھُ زاننٕچ کوٗشِش کَرٕنۍ. یہِ گوٚو گۄڈنیُک آیہِ خۄطبہِ نِکاحَس منٛز. دوٚیمِس آیَس منٛز چھُ رۄب دَپان کوٚروُ تۄہہِ وۄنۍ نِکاح اِسلٲمی نِکاح, الحمدُاللہ سادگی سان رسم تہٕ رٮ۪واج کٔرِو نہٕ. مُبارک چھِ یِمن دۄشوٕنی, أمِس میٲنِس گوٚبرَس تہِ, أمِس میانہِ کورِ تہِ. یہِ کوٗر میٲنۍ ٲس أکِس اِدارَس اَندر, اِسلٲمی اِدارَس اَندر, الحمدُاللہ اللہ تعالیٰ ہٲینَس بہار تَمیُک دیٖنہٕ دُنیا کٔرنَس آباد. خۄش قٕسمت چھُ یہِ گوٚبُر میون ییٚمۍ سٕنٛدِس نِکاحَس منٛز یہِ آیہِ, کیٛازِ رسول فرماوان چھُس اَدٕ دُنیا کُلہِ دُنیا چھُ پوٗنٛجی تہٕ سرمایہِ.
ییت چھ پتہ دنیاہس من کس سرمایہ دار حدیث ون و خیر ما تع الدنیا المرأة الصالح سرمایہ دار گو سہ یمس نیک گھر واجن کر ربن عطا یمس اللہ تعالیٰ دین دار گھر واجن کر عطا سوئی چھ پتہ تم سہ پاڑے مز بسن وال مگر رب دپن ون کور و تہ یہ نکاح ون ہا کھوچ زو ات نکاح کس بارس مز پنس ربس یہ نکاح کر زون پیار و محبت اس اندر مٹھاس اس اندر شفقت اس اندر محبت اس اندر پیش یتن نکاحس مز اللہ تعالیٰ بچین اللہ تعالیٰ بچین اللہ تعالیٰ بچین تم حالات کرو پیش یم حالات آز کشیر مز پیش یون کال نکاح صبن تزوت کال نکاح صبن طلاق گڈ بنو بیاکھ رواج کشیر مز یہ شرط بروٹ وری بروٹ تھون نکاح کرت وہر کرن پتہ رخص دے ات جواز مگر بہتر چھن یہ مشور میون بہ فتوا دون بہ طالب علم یہ مشور میون امت چونکہ میڈیا واریا لکھ بوزن پہ یم سفر پہ آس تمہ سفر پہ پی مے واریا یھ کیسز بروہ کن مے پے حل کرن تم تمو اس نکاح کورمت رخصتی اس کرنا شرعت گزرنے بعد یا کن جائے لڑکہ مکرن یا لڑکی مکر یمو یل نکاح کور چونکہ فون اویلیبل ہم ام پت گھن چکرس دپن ون کور اس نکاح گھن گھس نس عرف اس بنیومت تمیک پچتاون پاس لحاظ یہ عرف بنیومت رخصتی پتہ لڑکہ تو لڑکی نیران چکرس رخصتی بروٹ گھس نا چکرس گھن رخصتی بروٹ گھس نا گھن چونکہ یہ تیسا دینداری کی نکاح پورک شرعت بروٹ وری بروٹ ام پتہ لڑکہ تو لڑکی نیران جوان پنہ زندگی ہن دوڑ دوب کر اور یور پیش شرعت وری گزرنے پتہ یمن آئیڈیالوجی رلان کیمن معمولی کت پہ پانے ون گھن کنٹروورسی اختلاف نتیجہ نیران من دپان لڑکہ ون کر بہ دپان بچی ون کر بہ اوے گو بہتر تو افضل رخصتی وزی گھ نکاح تہ پڑھ رخصتی وزی گھس کیا پڑھ نکاح تہ اور دیندارس گھس ترجیح دے دیندارس کیس گھس ترجیح دے دیندارس آس پتہ خاندارن کیا گئی دیندار کور آس پتہ خاندار مے شر یہ زوٹ تہ تہ واریاہ زوٹ گھس تھوڑ ٹھوٹ ریس چھ شریعت مز کی ہنفی برادری تھی ون ہنفی فتوا تھی کم از کم گھس اخ مٹھ آن کوتا اس زن ہنفی برادری ہند فک تت اندر تو کم از کم گھس آن کچا اخ مٹھ کم یمس آنفی فقہا ون سہ لگ امام کی یمس اخ مٹھ ٹھوٹ آس ریش کت چھو فکر تار مگر اہل حدیث ون ریش ترو یل ات پہ پانچ الفاظ پانچوے الفاظ ون ریش ترو یل ات مز ستو یت حالت مزہ ربن تھم تک حالت مز کلس پہ ٹوچ گڑو ہور یزان ماہ رمضانس روز تہ تھم الحمد للہ مسجد ہند متول تہ مگر یت دین دیندارس آس پتہ مے فرمو محمد رسول اللہ اگر ٹھیک رشتہ ہن من ٹوٹ پتہ استنی خبر کچھ نماز ریش استنی ام کھو جی مے ساد ٹوٹ کلس پہ کرا کلی استنی گڑو ہور یزار نصف پنڈلی تام استنی پانچ وقت کیا کت شی وقت آس تو پڑھ ساس روپیہ کیا کت دہ ساس آس تو ریتس خرچہ اگر ہنگ منگ رشتہ ٹٹن وول بنو اعلان کرنا لا یدخل الجنۃ قاطع رحم رشتہ ژٹن وول گھس داخلی جنت کی رشتہ ژٹن وولس دی جنت پروردگار رشتس دیزو دوز بروز استحکام محبت شفقت رچر تو خیر خاص کر دون بچن امس ہسا دیزی اسنک تو گندنک ماحول خاندارن سی گنزی
پارک آسہِ گرِ یہِ کٔڑۍ زن نیبر أمِس سۭتۍ تُلۍ زِ دور منٛزٕ ترٲے زِ أمِس ژۄچہِ کھنٛڈا ٲسَس منٛز بتہٕ میوٚنڈا ٲسَس منٛز منٛزٕ ٲسۍ زن یہِ اَسناوان تہٕ گِنٛدناوان مگر ییٚتہِ چھُ گۄڈنٮ۪تھ بیٛاکھ بدقٕسمٔتی اگر ییٚتہِ لٔڑکہٕ اَسنایہِ تہٕ گِنٛدنایہِ أمِس روشہِ مول روشَس نا أمِس روشہِ موجی أمِس چھُ مول موج تیٚلہِ رٲز ییٚلہِ أمِس ڈنڈا آسہِ اَتھَس کیٚتھٕے سُے لٔڑکہٕ چھُ ییٚتہِ مٲلِس ماجہِ ایٚکسیٚپٹ دَپان میٲنِس وَننَس پٮ۪ٹھ کھٲجنَس گۄگل گۄگل ییٚتہِ کیازِ نیٚچوٗ کھارُن گۄگل چانہِ نۄشہِ تیٚلہِ گوٚو نیٚچوٗ اگر أمۍ خانٛدارنہِ ہِنٛدۍ حقوٗق وٲلۍ نَکھٕ تیٚلہِ چھُنہٕ یہِ اَصٕل نیٚچوٗ یہِ چھِ جہالت تُہۍ مہٕ گٔژھِو ناراض پَنٕنٮ۪ن گوٚبرَن اگر تِم پنٕنہِ خانٛدارنہِ سۭتۍ اَسان اَسان کَتھ کَرن گِنٛدن گِنٛدن کَتھ کَرن مول موج گژھِ خۄش گژھُن محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ خۄش گژھان ییٚلہِ أتھۍ سٕے کَپر ژادرِ منٛز ٲسۍ وٕچھان فاطمہس تہٕ حضرت علی رضی اللہ تعالیٰ سَمکھٕنۍ اوس یِوان محمد رسول اللہ صلی اللہ علیہ وسلم چوٗنٛکہِ یِم ٲسۍ دۄشوَے باہیا تِہنٛدِس حیاہس سلام یُتھُے محمد رسول اللہ صلی اللہ علیہ وسلم قدمہِ مُبارک چھِ ٹھہراوان کورِ ہِنٛدۍ گرِ یِمو وٕچھ ابا جان صلی اللہ علیہ یِم ہیٚژایَم دوٗرٕے فرمووُکھ مدوٗر تُہۍ چھِو أکسٕے کَپر ژادرِ منٛز یہِ منظر وٕچھُن چھُ پسنٛد کران محمد رسول اللہ فرمووُکھ وۄنۍ ہُرراوہو بہٕ اَتھ ؤلِو تۄہہِ دۄن رَٹہِ منٛزَس جِنابِ محمد رسول اللہ اَکہِ اَنٛد رٔٹُن فاطمہ بیٚیہِ اَنٛد رٔٹُن حضرت علی رضی اللہ تعالیٰ پانہٕ کیاہ ٲسۍ کران پَنٕنٮ۪ن گرٕ واجنٮ۪ن سۭتۍ اللہ اکبر ییٚلہِ سفرس ٲسۍ نیران اَتہِ آسہٕ چیٖرِ یِوان ترٛاونہِ ییٚمۍ سُنٛد ناو نیرِ ہا ماجہِ ہُنٛد تٔمِس ٲسۍ پانَس سۭتۍ اَکہِ دۄہ ترٛایَکھ چیٖرِ اَتہِ درٛایہِ عایشہ رضی اللہ تعالیٰ صحب صٲب چھِ سۭتۍ پَتہٕ پٔکِو تُہۍ برونٛٹھ صحب صٲب تُہنٛزِ ماجہِ سۭتۍ گِنٛدِ تامَتھ محمد رسول اللہ گِنٛدن وول کُس چھُ محمد رسول اللہ گِنٛدن کٔمِس سۭتۍ چھِ عایشہ تہٕ صدیٖقہ رضی اللہ تعالیٰ پَتہٕ وَلسا ژےٚ سۭتۍ تُلو تامَتھ دور اگر ییٚتہِ تُلۍ چون تہٕ میون نیٚچوٗ چانہِ تہٕ میانہِ نۄشہِ سۭتۍ دور حالات روزِ نہ ٹھیٖک کِنہٕ خراب گژھن خراب گژھن نا پَتہٕ وَل تامَتھ تُلو دور تُل دور محمد رسول اللہ صلی اللہ علیہ وسلم کٔمِس سۭتۍ عایشہ رضی اللہ عایشہ فرماوان اَمہِ دۄہ ٲسٕس بہٕ حلق چوٗنٛکہِ تِمن زاو نہٕ بطنہِ مُبارکہٕ کٕہٕنۍ پَنُن اَنہری چھِ ٲس اَکٲر سَمجنٕچ کٔر باہ گَرٕ واجنہِ آسہٕ کٔژ باہ اَنہرِش کۄس ٲس عایشہ رضی اللہ عنہا سَتھ ٲسۍ اولاد کٔژ ٲسۍ اولاد ژور آسہٕ کورِ ترٛےٚ ٲسۍ نیٚچی شےٚ زایہِ خدیجہَس نِش رضی اللہ تعالیٰ تٔمۍ ٲسۍ اَمہِ برونٛہہ زٕ نِکاح کٔرمٕتۍ کٔژ نِکاح أمۍ اوس ترٛیِم نِکاح تِمن با محمد رسول اللہ صلی اللہ علیہ وسلم حضرت عایشہَس تہِ اوس شوق مےٚ تہِ گوٚژھ آسُن پنٛنہِ بطنہِ مُبارکہٕ کانٛہہ اولاد اللہ اگر اولاد آسہِ ہا پیغمبرن تام اگر اولاد آسہِ ہا صحابن تام تیٚلہِ گٔژھ نہٕ بے اولاد آسٕنۍ عایشہ تہٕ صدیٖقہ کَتھ چھو فِکرِ تَران أمِس ٲسۍ وَنان اُمِ عبداللہ کیٛاہ ٲسِس وَنان أمِس پے کُنیت تھاوٕنۍ بیٚنہِ ہِنٛدِس نیٚچِس پٮ۪ٹھ بیٚنہِ ہِنٛدِس نیٚچِس پٮ۪ٹھ مگر پنٛنہِ بطنہِ مُبارکہٕ سوٗزُس نہٕ پَروَردِگارَن اللہ اللہ اَمہِ پَتہٕ تہِ گژھِ ہا کانٛہہ اورٕ یورٕ اولاد ژھانٛڈنہِ ہیٚکیٛاہ گژھِ ہا ہیٚکہِ سا بٔنِتھ کٲنٛسہِ نِش ہیٚکِس نہٕ بیٚکِس کٲنٛسہِ نِش فرمووُس وَلہٕ دور تُلو تُجُکھ دور اَمہِ دۄہ گٔے برونٛٹھ عایشہ رضی اللہ عنہا دَپان واریاہ گُزریو بیٚیہِ آو مےٚ بیٛاکھ موقعہ فرمو وَل سا بیٚیہِ تُلو دور چھِ دور تُلان محمد رسول اللہ صلی اللہ علیہ وسلم بیٚیہِ عایشہ رضی اللہ عنہا اَمہِ دۄہ ٲسٕس بہٕ گٔمٕژ وَزنی چوٗنٛکہِ ماجہِ کورِ ہمشیر یِمن چھِ حالات تِتھۍ یِم چھِ بید اوقاتن اَندر یِمن چھُ پھۄکھ کھسان چھُنا پھۄکھ کھسان تۄہہِ چھو وٕچھمُت اور اَمہِ دۄہ ٲسٕس بہٕ وَزنے گٔمٕژ اَمہِ دۄہ پوٗشِس نہٕ بہٕ دورِ رسول اللہ صلی اللہ علیہ وسلم اَمہِ دۄہ گٔے رسول اللہ صلی اللہ علیہ وسلم برونٛٹھ مگر واپَس پھِر مےٚ کُن ترٛٲوٕکھ نظرا اللہ کیٛاہ منظر آسہِ فرمووُس عایشہ ژےٚ گوٚوا مُشکِل برونٛٹھ کیٛازِ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم مےٚ کوٚر اہن حظ فرمووُکھ یہِ گوٚوُے پٔتمہِ دورِ جواب
اَکہِ دۄہ گٔے اَکھ ژٕ برونٛٹھ، آز گوٚو برونٛٹھ محمد رسول اللہ، تہٕ ژےٚ تہٕ مےٚ ووٚنُکھ مگر اَسہِ سۭتی یوت گوٚو نہٕ اَصٕل، نٮ۪مازو سۭتی یوت گوٚو نہٕ اَصٕل، خیرُکُم دۄیہِ لَٹہِ، اَتھ چھِ وَنان اِسمِ تفضیٖل اَمنٛگ آل دَ پیٖپٕل، خیرُکُم دۄیہِ لَٹہِ، خیرُکُم لِأَہلِہِ، تۄہہِ منٛز گوٚو بہتر سُہ یُس پَنٕنٮ۪ن گَرٕ واجنٮ۪ن سۭتۍ روٗد آسہِ، فرموکھ وانا خیرُکُم لِأَہلِہِ، بہٕ محمد صلی اللہ علیہ وسلم چھُس ساروی کھۄتہٕ رُت پَنٕنٮ۪ن گَرٕ واجنٮ۪ن سۭتۍ، ساروی کھۄتہٕ رُت، اَسناوَن گِنٛدناوَن سادَن، فرموکھ ییٚلہِ نِکاح کوٚروٕ وۄنۍ تھٲیزیو گَرِکۍ خۄش، وۄنۍ تھٲیزیو گَرِکۍ محبتَس منٛز، أمِس بٔنۍزِ ہیٚلپِنٛگ ہینٛڈ پیش کَرَن وول، أمِس بٔنۍزِ محبتُک کِردار ہاوَن وول، أمِس بٔنۍزِ شفقتُک کِردار ہاوَن وول، أمِس بٔنۍزِ کِچنَس اَندَر سادَر وول، اگر ییٚتہِ سادو ییٚتہِ کیٛاہ چھُ وَنان تٔمِس، تھوڑا کٔرۍزیو گول، عایشہ فرماوان رضی اللہ عنہا اَسہِ اوس گَرچَن کامٮ۪ن منٛز سادَن، جِنابِ محمد رسول اللہ اوٹ مانڈَن پانہٕ محمد رسول اللہ سُنٛد، ژوٚٹ بَناوان پانہٕ محمد رسول اللہ، دیٖندٲری چھَنہٕ یُتُے یوت مےٚ چھُ ریش تھوٚمُت، دیٖندٲری چھَنہٕ یُتُے یوت بہٕ چھُس نٮ۪ماز پَران، فرمووُکھ اگر تۄہہِ کٲنٛسہِ مَردٕ سُنٛد دیٖن آسہِ چیٚک کَرُن یہِ کَتہِ کٔرِو، یہِ گژھِ نہٕ مَسجِدِ منٛز ظٲہِر، مَسجِد منٛز چھِ أسۍ سٲری دیٖن دار، اِسلام چھُ وَنان تُہۍ پِرٛژھزیو أمۍ سٕنٛز گَرٕ واجنہِ، اگر گَرٕ واجنہِ دوٚپ یہِ چھُ مےٚ سۭتۍ رُت، کُس خامد میون، پَتہٕ ہَنہٕ پی چھا أہلِ حدیٖث چھا، اگر یہِ مےٚ سۭتۍ رُت آسہِ تٔمِس سۭتۍ گَرٕ واجنَس سۭتۍ، فرمان ییٚلہِ یہِ گَرٕ واجنہِ سۭتۍ رُت آسہِ تیٚلہِ چھُ یہِ دیٖن دار، اگر یہِ برٛونٛٹھمہِ صفس اوس پَتہٕ اوس گَرٕ واجنہِ گَرِ دِوان چوب، آز چھِ شِکایت یِوان، آز چھِ مولوٗیَن مُتعلق شِکایت یِوان، آز چھِ مُتوَلٮ۪ن مُتعلق شِکایت یِوان، آز چھِ برٛونٛٹھمِس صفس نٮ۪ماز پَرن والٮ۪ن مُتعلق شِکایت یِوان، راتھ اوسُس بہٕ سرینگر وَسان، مےٚ آو فون، مےٚ اوس پَنُن یار سۭتۍ سجاد احمد اوس مےٚ سۭتۍ، سُے اوس مےٚ گٲڑۍ چلاوان، مےٚ کوٚر لاوُڈ سپیٖکر آن، اَتہِ ٲس بٔچی کَس تام فون کَران، دوٚپُن مولوی صٲب سُہ حظ چھُ ژےٚ نِش جُمعہ پَران، بہٕ چھُس نہٕ کھٔٹِتھ تھاوان کیٚنٛہہ، مےٚ دوٚپُس اچھا آسان آسان، دوٚپُن سُہ چھُ مےٚ حیدرآباد، مےٚ دوٚپُس اچھا، دوٚپُن مگر لیٚکے تُلان تہٕ لیٚکے ترٛاوان حیدرآباد ٲسِتھ، مےٚ دوٚپمَس وجہ، لفظ ہٮ۪کو نہٕ ؤنِتھ، ییٚتہِ چھُ میٖڈیا، دوٚپُن سُہ چھُ مےٚ صرف بدرَتھٕے یوت وَنان، تٔمۍ سٕنٛز زبٲنۍ چھُنہٕ زانٛہہ درٛومتُے اخلاقُک لفظ، غٲر اخلٲقی الفاظٕے یوت، حیدرآبا چھا حق سُہ ژارِ لیٚکھ، خانٛدارَس چھا حق سُہ ژارِ پنٛنہِ خانٛدارنہِ لیٚکھ، رسول اکرم صلی اللہ علیہ وسلم فرماوان سباب المسلم فسوق، مسلمانس لیٚکھ ژارن وول گوٚو فاسق، اَدٕ چھُ سُہ اہلِس مسجِد منٛز نٮ۪ماز پَران، ہمپی مسجِد منٛز نٮ۪ماز پَران، اگر یہِ چھُنہٕ بایمان، یہِ چھُنہٕ دیٖندار کٲمِل، یہِ چھُنہٕ مُکمل دیٖندار، فرمُک بہتریٖن مرد گوٚو سُہ یُس پَنٕنہِ خانٛدارنہِ سۭتۍ رُت آسہِ، محمد رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان وۄنۍ ہیرٕ بابس، فرماوان چھِس ہیٚکہِ وۄنۍ چٲنِس زام تٔرِس تہٕ چانہِ کورِ کُنہِ ساتہٕ کینٛہہ گٔژھِتھ، مگر ژٕ اَپنٲیزِ کِردار، یہِ رِشتہٕ کٔرۍزِ مضبوٗط، کیٛاہ کِردار، رسول اکرم صلی اللہ علیہ وسلمس ٲس ٹٲٹھ کوٗر فاطمہ رضی اللہ عنہا، یِہوے روٗز سَتو اولادو منٛز، انتقال پتہٕ تہِ زِندٕ شیٚن رٮ۪تن، أمسٕے کوٚرُکھ نِکاح پنٕنِس پِترِس بٲیِس سۭتۍ حضرت علی رضی اللہ عنہ، حالانکہِ ابابکر صدیٖقن تہِ ٲس راے گنیمٕژ، فاروق اعظمس تہِ ٲس راے گنیمٕژ، تَتہِ اوس بدل اکھ ماحول اکھ، ییٚتہِ چھُ بدل اکھ ماحول اکھ، اگر میانہِ کورِ مُتعلق کٲنٛسہِ راے گنہِ سُہ ہیٚکہِ نہٕ مےٚ ؤنِتھ کینٛہہ، ییٚتہِ چھُنہٕ سُہ ماحولٕے، رسول اللہ صلی اللہ علیہ وسلم یِم صحاب صٲب تیار کٔرۍ، اگر تِمن کٲنٛسہِ ہِنٛزِ کورِ مُتعلق راے گنہِ ہا بہٕ کرٕ أمِس سۭتۍ نِکاح، تِم ٲسۍ ڈایریکٹلی وَنان تٔمِس مےٚ چھُ نفرت یژھان بہٕ کرٕ چانہِ کورِ سۭتۍ نِکاح، اگر ییٚتہِ وَنو ڈنڈٕ ہیٚتھ لاگنَس، ڈنڈٕ ہیٚتھ لاگنَس، نٔتیٖجہٕ چھِ نیران پَتہٕ چھِ حالات گژھان تباہ، تہٕ تھوڑا کٔرِو وُسَت اَتھ منٛز، کانٛہہ لٔڑکہٕ چھُ یَژھان میانہِ کورِ سۭتۍ نِکاح کَرُن، دیٖندار چھُ الحمدُاللہ با اخلاق چھُ، تٔمِس پَزِ ڈایریکٹلی مےٚ وَنُن مےٚ حظ چھُ چانہِ کورِ سۭتۍ یَژھان دِل نِکاح کَرُن، غلط طٔریٖقہٕ نہٕ کینٛہہ،
اگر کور چھ یژھان کانس لڑکس ست نکاح کرن دیندار با اخلاق سو ونین پنس مالس ڈائریکٹلی بچس یژھان پنس گوبرس ست نکاح مول موج تھوت تو بوڑھ بہ کر تک کار مالس ماجی ہند رائس خلاف گھن لڑکہ تو لڑکی گھن کی مالس ماجی ہند اجازت بغیر گھن نکاح کرن کی سہ نکاح اس نزدیک اگر چہ غور چھ اجازت دیون باقی چھ اجازت دیون تم چھ ون اچھ شرط بلوغت کت تھزو یاد کتابن من چھ لکھت بالغ گو امی چھ پانے اختیار امی چھ ون ضرورت کی مول تہ مگر اس چھ ون ولیس بغیر اس نکاح ہی کرن فنکاح ہا باطل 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 مگر مول موج تہ تھین پنی جائے خیال یت مالس ماج یت امپارٹنس دن آمس تک نیچی سن تو کوڑ ہز رائے آمس کن صورت اندر دفن کرنا کوڑ ہز رائے تھی اسلام تھم پاسو لحاظس مز نیچی سن رائے تھی تھم اسلام پاسو لحاظس مز نیچو تین اعتماد مز کور تین اعتماد مز اور زبردستی نکاح کن ثر زبردستی نکاح یہ نکاح شریعت مز نہ زبردستی طلاق نہ زبردستی ات اخ بنیادی شرط سہ گو رضا رغبت رضا خوشی کور گھ خوشی آر سہ دباؤ سی کور کر نکاح اسلام نزدیک چھ سہ نکاح صحیح صحیح کی کت چھو میری فکر تار حضرت علی فرمو یور رسول اللہ فرمس عرفر تم سا کل تھوت چونکہ یہ کل جکاون مجلس فرمس وان دل کیا دل یھان بہ کر فاطمہ ست نکاح فرموس ات نکاح سیکنڈ کر محمد رسول اللہ ابا بکر صدیق تس رائے گنی عمر صبس مگر ات سن کی تہ نکاح کرنس مز جناب محمد رسول اللہ گو نکاح ویسن سمکھ پیغمبر صلی اللہ علیہ وسلم وچن ات حضرت علی کی فرمس آئی نا علی ابن ابی طالب کت حضرت علی رضی اللہ دن تمس گو مس تو میں دون بچن ہک یہ ہر بابس یہ ہر لالس یہ رشتہ دارس کردار کیا کردار رسول اللہ صلی اللہ علیہ وسلم اس جماعت سیت جماعت مز کس حکم فرمس گھس حضرت علی ان ثڑت رضی اللہ دس ناؤ دون کوڑ بول محمد رسول اللہ صلی اللہ علیہ وسلم الچی درو سارے مسجد مز شنگ تم دن ٹاٹ واٹ مسجد مز کی ٹاٹ واٹ اس مسجد مز بوٹ لگت نماز پڑھن آج ہوا بوٹ لگت نماز پڑھ آج تکو پڑھت بیاکھ مسئلہ آو مے ذہنس مز یت جناز پڑھن قربان کڑن نیبر پتہ تھون قربانس پٹھ کن کھر مگر قربان لگت چھن پڑھن مشین فکرے تارن یہ کت ادمت کوشن قربان کرن نیبر قربانس ہر کن تھون کھر مگر قربان لگت نو پڑھن نوئی کیا تھم طریقہ قربان گھ صاف آسن قربانس من نماز جائز قربانس من نماز جائز ات شنگ حضرت علی رضی اللہ تعالیٰ الچین وزن کی حضرت علی رضی اللہ تعالیٰ یہ آئی واپس دن سہ آرامس پانی نیو تشریف محمد رسول اللہ حضرت علی دت پہ پھش جسمس فرمس قوم میا بات وہ ہے گوبرا ہے وزن وول کور مول محمد رسول اللہ تہ دون گومت تو میں تہ آو صلاح کرنے جناب محمد رسول اللہ یہ نکاح کرن کور معمولی کی تام گھن وارو یہ مالس کر فون سہ فونس پہ لکھ جوڑ دن دار فونس پہ لکھ جوڑ مے دے فون تر فکر تارک ات رشتس کیا نیری کم از کم سوچو تو رشتہ کیا گو یہ رحم مز درامت ات سی رحم کرم کردار کر دمت بہ بنا یہ لڑکہ یہ بنائی زن لڑکہ چھ دمت بہ بنا یہ کور یہ بنائی زن امس ہن سات بتس مز امس ہک لونس مز ڈونس مز امس ہک کمزوری اس یہ ہک نو سلی وچت کن سات درگزر کر جس لڑکس آس نا کن سات طاقت یہ ہک نا پنہ خاندار نے وند سوٹ انی ریت کل سوٹ انی یہ ہک نا امس کن سات کا معاملہ مکمل کرت ز گشک نا بدل گسن کی یہ رشتہ کر ہن مضبوط تو مستحکم تری مست اخری ایس مز یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا با ایمان کھوچو ربس یہ سی پانے وین قول قرار چھ کرمت
یہ کرزیو برابر رشتہ داری اندر پن زبان پن ایگریمنٹ پن مہاد پن یہ رچر یہ ہزو یصلح لکم اعمالکم ویغفر لکم ذنوبکم تیل کر اعمالن تہ اصلاح گنہن تہ مغفرت یل تہ پن زبان دیو برابر پیش کر ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما اس اطاعت کر اللہ تعالیٰ ہس اطاعت کر تسندس رسول صلی اللہ علیہ وسلم تمس دی بڑ کامیابی پروردگار دینیت نکاس کامیابی من کرن مودت عطا محبت عطا شفقت عطا خیر و بلائی عطا یت گامس کرن اللہ تعالیٰ دین سیت مالا مال یت علاقس کرن دین سیت مالا مال سانن گرن کرن دین سیت مالا مال امس میانی کوری کرن علم چن کورن سان ڈک پوری راتا امس میانس گبرس تی کرن ڈک پوری راتا پی اولادن کرن اولاد صالح عطا سانن گنہن کرن مغفرت سانن عبن کرن پرد پوشی سن ہم تو غم کرن دور سن پریشانی کرن دور سارنی ہندن بیمارن کرن شفا کاملہ شفا عاجلہ پردگار آسمانی آفاتو تو زمینی آفاتو نش نجات زبان شر نش نجات ات شر نش نجات عیال بارن کر پن یری نڑی مزورن کر پن یری تاجر پیشن کر پن یری ملازم پیشن کر پن یری زمیندارن کر پن یری نان گارن کر پن یری یم گبر بے روزگار پڑھت لکھت یمن کر رت روزگار عطا حل حل رودی کر خطا یہ سوری جماعت کرن پن کامیابی سیت مالا مال کامرانی سیت مالا مال پروردگار سارنی ہندن امواتن کر مغفرت سانن مالن ماجن ول عزت دستار وقار دستار کامیابی تو کامرانی ہند دستار سانن گرن ہز پریشانی کر دور سانن محلن ہز پریشانی کر دور ملت پریشانی کر دور مے پن عزیز پن شفیق یتس واریاں مختلف معاملات مز مختلف مسائل ہند گیرا پروردگار یمن سارنی مسائل کران دبر اشی کوڑ مل اس کر پرد پوشی اشی گبر مل اس کر پرد پوشی اڑن چھ گرک بیمار اڑن چھ پن اولاد بیمار اڑن چھ مول موج بیمار اڑن چھ پن زاد بیمار سارنی بیمارن کر شفا کاملہ سارنی بیمارن کر شفا عاجلہ مے تو حاضرین ہند تمام جائز حاجات کر روا پروردگار دنیا مز تھو زندہ اہل ایمان سی اہل اسلام سی موت دی اہل ایمان تو اہل اسلام سی سکرات الموت کر سہل تو آسان پتم گڑی کر سہل تو آسان یہ کلمہ حق تھا در زبان اشہد ان لا الہ الا اللہ واشہد ان محمدن عبدہ ورسولہ.